اَسلام علیکُم فرٛٮ۪نٛڈٕس، وٮ۪لکَم بیک ٹُو ماے یوٗٹیوٗب چَنَل تاپَر اُڈان وِلاگٕس. آز چھُس بہٕ پنٛنِس باغَس منٛز آس بہٕ یور تہٕ مےٚ سۭتۍ چھِ ییٚتہِ باغہٕ وٲلۍ تہِ تہٕ أسۍ وٕچھو وۄنۍ پھلٲے چھِ گٔمٕژ بَرٕ تہٕ أسۍ وٕچھو مال چھا ییٚتہِ دَریومُت نہ چھا دَریومُت. آ منظوٗر احمد، تۄہہِ وٕچھو تُہۍ کٔرِو تۄہہِ کوٚروُ ڈِفرَنٛٹ باغَن کوٚروُ تۄہہِ یَپٲرۍ چَکَر کہِ تۄہہِ وٕچھو یۄس مالٕچ پُزِشَن کیٛاہ چھِ. اوٚوَرآل مےٚ وٕچھ یِمو پی جی آر چھُکھ تِمَن چھُ مال دَریومُت تہٕ باقٕیَن باغَن تہِ وٕچھ مےٚ کُنہِ کُنہِ باغَس مال دَریومُت، مگر اوٚوَرآل پُزِشَن باسے مےٚ پٮ۪ٹَل فال چھُ گوٚمُت، اوٚوَرآل پُزِشَن باسے مےٚ کِہیٖنۍ نہٕ. ژٕ وَن مےٚ کیٛاہ پَبلِکَس چٲنۍ مَسیج، ژےٚ کیٛاہ باسے؟ لگ بگ چھِ 30-35% چھِ مال دَریومُت، باقٕے سٲلِم پَتھر تیُتُے چھُ دَریومُت. وۄنۍ تَتھ تَتھ تَمہِ نِش تہِ کَمٕے پَہمَتھ، ییٚمہِ پی جی آر چھُ چھوٚکمُت تَتھ چھُ مال اَصٕل تہٕ یا یۄس پالِنیشَن چھِ تَتھ تہِ چھِ اَصٕل مال، مال وول چھِ یِتھ کٔنۍ مال کِہیٖنۍ. تہٕ ٲخٕر کار ییٚتہِ چھِ مےٚ بیٚیہِ اَکھ باغہٕ وول تہٕ یہِ فرمٲے مےٚ ژےٚ تہِ وٕچھُتھ واریاہَن باغَن منٛز وٕچھُتھ ژےٚ یَپٲرۍ، ژےٚ کیٛاہ باسے پنٛنہِ؟ مال چھِنہٕ حالَس کِہیٖنۍ دَریومُت، ییٚمۍ دَوا چھوٚکمُت تٔمۍسٕے یوت چھِ مال، باقٕیَن چھِنہٕ آرٕ وول مال کِہیٖنۍ نہٕ. تہٕ مگر باغہٕ والٮ۪ن چھُ یور خرچی تہِ یِوان، باقٕے چیٖز تہِ یِوان، سارنٕے بٔڑ خرچہِ چھِ یِمَن یِوان باغہٕ والٮ۪ن. اَدٕ کیٛاہ تہٕ یہِ وَن تہٕ مےٚ بیٚیہِ اَکھ چیٖز، وَن تہٕ یِمَن لَنٛچ چھِ اَنان ژٔٹِتھ پَتہٕ کَران پالِنیشَن باقٕیَن یا تَبرو سۭتۍ چھِ نِوان یا یِمَن سۭتۍ، یِمَن کیٛاہ مَسیج چھُکھ ژٕ دِوان؟ یِمَن چھِ دَریومُت اَڑٮ۪ن مال یِمو لَنٛچ لاجمٕژ، مگر یِمو کَران غلطی، مگر لَنٛچَکھ لاجمٕژ، مگر یہِ چھِنہ حرام حرام؟ اَدٕ کیٛاہ چھِ حَلال. اگر فار ایٚگزامپٕل مےٚ ووٚن اوترٕ کِس ویٖڈیوَس منٛز کہِ اگر ہَسا فار کٲنٛسہِ چھُ بِچارَس مہرٲجی کُل یا باقٕے ویرایٹی کانٛہہ کُل چھُ، أمِس چھِ اُمید کہِ مےٚ چھِ اَتھ پیٹَس ژَتجی، أمِس گوٚو یورٕ بیکھا باغہٕ وول نیٖنَس ژٔٹِتھ پَتہٕ لٲجِن پنٛنِس باغ، اگر أمِس مال دَریو تہِ یہِ کیٛاہ مال بَنیو؟ یہِ گوٚو حرام، چھُنہ حرامٕے؟ تہٕ چٲنۍ تۄہہِ دۄن ہٕنٛز کیٛاہ مَسیج چھِ تُہۍ ؤنِو یِکوَٹَے تُہٕنٛز دۄن ہٕنٛز کیٛاہ مَسیجا چھِ پَبلِکَس کہِ یِمَن پالِنیشَنَس مُتعلِق؟ یۄس پَنُن چھِ سُہ ہیٚکہِ ژٔٹِتھ لٔنٛڈ ترٛٲیِتھ پَنٕنِس، یۄس نہٕ پَنُن چھِ سُہ ہیٚکہِ نہٕ ترٛٲیِتھ، سُہ ہیٚکہِ نہٕ ژٔٹِتھ کِہیٖنۍ. اگر سُہ مٔلۍ ہیٚکہِ ؤنِتھ دِیَس کانٛہہ سُہ چھُ ٹھیٖک، اگر نہٕ تیٚلہِ چھِ غلطی گژھان، تیٚلہِ چھِ غلطی گژھان. چلو چلو شُکریہ شُکریہ. ییٚتہِ چھِ اَسہِ باغہٕ وول اَکھ منظوٗر احمد. منظوٗر احمد وَن سا ژٕ، یَتھ چھا مال دَریومُت کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ أسۍ تہِ چھِ دِوان نظر، ییٚتہِ کیٛاہ چھی ژےٚ باسان یِم؟ کِہیٖنۍ نہٕ، یہِ چھِ واریاہ کَمزور پھلٲے گِرنَسٕے سۭتۍ. گِرنَسٕے سۭتۍ چھا؟ کانٛہہ دانَے چھِنہٕ یَتھ منٛز نظرِ یِوان، کانٛہہ دانَے چھِنہٕ اَسہِ باسان. یَتھ کیٛاہ دٔلیٖل اَسہِ چھِ ژےٚ باسان؟ یہِ اوس بہٕ تاپھ تہِ بو باقٕے چیٖز تہِ بٔے دَپان بہٕ یوٗز دَرِ زیادٕ کھۄتہٕ زیادٕ پھٕلے، مگر ژےٚ کیٛاہ چھی باسان یہِ کیٛاہ دٔلیٖل آسہِ؟ یَتھ دَرَسَل پالِنیشَن ہُنٛد وَجہ، پالِنیشَن چھَنہٕ یَتھ گٔمٕژ کِہیٖنۍ نہٕ، یَتھ چھی نہٕ یَتھ اَندَس منٛز کُنہِ جایہِ پالِنیشَن دِژ نظر، کُنہِ جایہِ مہ چھِ کانٛہہ پالِنیشَن سۭتۍ کُنہِ جایہِ پالِنیشَن باغسٕے منٛز چھُنہٕ سُہ حِسابٕے کانٛہہ گوٚو اَتھ ٹٮ۪مپیچَر وٕچھ، مگر پالِنیشَن چھُ مَسٹہٕ ضٔروٗری، ییٚلہِ نہٕ پالِنیشَن نیرِ بَنہِ تَوَے چھِ تَمیُک کارَن چھِ تَوَے تہِ گِران. منظوٗر صٲب، أسۍ چھِ وٕنکیٚس بیٚکِس باغَس منٛز، یہِ ؤنۍتو مےٚ تُہۍ یَتھ کَمہِ آیہِ کیٛاہ مال دَریومُت؟ یَتھ چھُ مال واریاہ اَصٕل دَریومُت، واریاہ اَصٕل مال دَریومُت. تہٕ تُہۍ وٕچھِو ناظریٖن، یَتھ چھُنا مال دَریومُت، یَتھ چھُ اوٚوَرآل مال دَریومُت زَبردَس. ییٚکیٛاہ یَتھ چھِ پانٛژھ دانہٕ دَریومٕتۍ، یَپٲرۍ وٕچھو تُہۍ یہِ چھُ فُل مالہٕ سۭتی کُل، یَتھ چھِ ہر کُنہِ جایہِ کرٛیل دَریمژٕ. منظوٗر احمد، یہِ کیٛاہ دٔلیٖل آیہِ، یَتھ کِتھ پٲٹھۍ چھُ دَریومُت یوٗت مال؟ یَتھ چھِنہٕ پالِنیشَن کِہیٖنۍ، مگر یَتھ چھِ اَکھ چیٖز، یَتھ چھُ پی جی آر چھُکمُت، پی جی آر پوشَک، تَمہِ کہِ وجہ سۭتۍ چھِ اَتھ مال دَریومُت سٲلِم، مگر نِم منٛز ہیٚکہِ اَتھ نٮ۪صفہٕ ۂرِتھ کَنفٲرٕم ہَران نٮ۪صفہٕ پَتہٕ، البتہ تَمہِ پَتہٕ تہِ چھِ یَتھ مال واریاہ اَصٕل. ییٚتی چھِ اَسہِ تَوَے وٕچھ اَسہِ یہِ باغ، وٕچھ اَسہِ یَتھ باغَس منٛز چھِ مال زَبردَست دَریومُت. یَتھ یہِ چھُ یِہوے اَسہِ پوشَک چھِ پوشکہٕ سۭتی دَریومُت مال، پوشکہٕ سۭتی چھِ اَتھ دَریومُت.
اسا منظور صٲب یہِ ؤنۍ تو مےٚ یِم ییٚلہِ پوشکہٕ سۭتۍ چھِ مال دَران یِم پی جی آر او سۭتۍ چھِ مال دَران تیٚلہِ کیٛازِ چھِنہٕ سٲلِم چھَکان یہِ اَتھ چھِنہٕ اَمہِ وجہ چھَکان اَتھ چھِنہٕ پَتہٕ بیٚکِس ؤریَس آسان مال کِہیٖنۍ یا اَتھ ہیٚکہِ نہٕ دۄن ؤرۍیَن پَتہٕ مال نیٖرِتھ کِہیٖنۍ تہٕ وٕچھ اَمہِ موٗجوٗب یُس یہِ اَکہِ لَٹہِ چھَکہِ اگر تٔمِس مال چھِ ضوٚرَتھ تیٚلہِ گژھِ سُہ بار بار یہِ چھَکُن اَمیُک رِزَلٹ نیرِ پَتہٕ لاسٹَس کُل تہِ گژھِ ختم مال تہِ نیرِ نہٕ کِہیٖنۍ کینٛژَن ؤرِیَن نیرٮ۪س مال کَنٹِنیوٗ مگر چھَکُن چھُس یِہوٚے اگر نہٕ چھَکہِ تیٚلہِ نیرٮ۪س نہٕ پَتہٕ برونٛہہ کُن مال کِنہٕ وۄنۍ اگر یِہوٚے روزِ کَنٹِنیوٗ چھَکان مال روزِ فی ؤری نیران اَمیُک مطلب کُلٮ۪ن گژھِ خرٲبی یِم چھِ کُلۍ گژھان واریاہ کَمزور اَمہِ سۭتۍ تہٕ بیٚیہِ چھِنہٕ یہِ سٲلِم پھل دَران کِنہٕ بیٚیہِ چھِ اَتھ خرچہِ تہِ علاوٕ کیلشَم تہِ پٮ۪وان واریاہ چھَکٕنۍ یَتھ تہِ کیلشَم واریاہ پٮ۪ن چھَکٕنۍ کیلشَم 2 یا 3 پٮ۪ن چھَکٕنۍ کیلشَمُک مطلبٕے چھُ اَمیُک مطلب یہِ چھُ کُل گژھان کَمزور پھل اَمیُک چھُ کَمزور آسان اَتھ چھُ گۄڈٕنٮ۪تھٕے وَنان کہِ اَتھ چھَکِو کیلشَم سۭتۍ اگر نہٕ اَمہِ سۭتۍ کَمزوٗری آسہِ ہے یِوان تیٚلہِ کَتہِ وَنان اَتھ چھَکِو کیلشَم منظوٗر احمد یہِ چھِ اَکھ لۄکٕٹ لٔنٛڈ تُہۍ وٕچھِو نظر یَتھ کوٗتاہ مال تہِ دَریٛامُت یَتھ چھِ لگ بگ 2 پیٹہِ دَریٛامژٕ یَتھ أکِس لَنٛجہِ یہِ ہیٚکیٛاہ پَتہٕ یوٗتاہ طاقت پَکنٲیِتھ کِہیٖنۍ نہٕ تیٚلہِ کیٛازِ وَنان کیلشَم چھَکِو کیلشَم اَمے موٗجوٗب یہِ ہیٚکہِ نہٕ یہِ نہ اَمیُک پاے ہیٚکہِ نہٕ یہِ ترٛٲیِتھ سالان کِہیٖنۍ منظوٗر صٲب وٕچھِو تُہۍ بیٚکِس باغَس منٛز یَتھ کیٛاہ چھُکھ ژٕ وٕچھان یِم چھِ عیٖد بٔڑۍ تُہۍ وٕچھِو یہِ کُل کوٗتاہ بوٚڑ چھُ یَتھ کُلِس آسہِ تقریٖباً 2 بیلَر لَگان تہٕ منظوٗر صٲب ؤنِو تُہۍ ییٚمِچ کَنڈِشَن کیٛاہ چھِ ییٚمِچ کَنڈِشَن چھِ یَتھ چھِ پھٕلَے یَتھ چھِ واریاہ پَتھ پھٕلَے البتہ یَتھ چھِ یِہوٚے گوٚمُت یہِ چھِ گِرانسٕے سۭتۍ لیٚدریومُت بِزٲتی کانٛہہ دان چھِ یَتھ دَریومُت یہِ اَکھ دان چھِ یَتھ دَریومُت یُس یَتھ منٛز پوٹھ چھُ باقٕے حال نہ کُنے جایہِ چھَنہٕ نہ کِہیٖنۍ نہٕ ییٚتہِ یہِ چھِ اَتھَس منٛز یِوان سٲلِم صٲب أسۍ چھِ یَتھ بیٚکِس باغَس منٛز تُہۍ ؤنۍ تو مےٚ یَتھ چھَنہٕ پی جی آر آمُت چھَکنہٕ یا پوشک آمُت چھَکنہٕ کِہیٖنۍ تُہۍ ہیٚیِو یوکُن یَتھ کۭژاہ یہِ چھِ ترٛیلہٕ چھِ أکسٕے جایہِ تھٲیِو تُہۍ منظوٗر صٲب گۄڈٕ وٕچھ ہا بہٕ کیمراہَس منٛز یہِ وٕچھ سا یَتھ کۭژاہ یہِ چھِ ترٛیلہٕ چھِ اوٚوَرآل ٲسۍ سا یَتھ چھِ یہِ چھِ ترٛیلہٕ دَریمٕژ وٕچھ سا یَتھ چھِ دَریمٕژ اَصٕل ترٛیلہٕ اوٚوَرآل چھِ یَتھ سٲرسٕے دَریمُت مال مگر أمِس باغہٕ وٲلِس تہِ پِرٛژھیٛاو مےٚ أمۍ دوٚپ نہ مےٚ چھُنہٕ پی جی آر چھوٚکمُت کِہیٖنۍ تہٕ نہ چھُ مےٚ یِم پوشک شوشک چھوٚکمُت تہٕ مگر یہِ ؤنۍ تو تُہۍ منظوٗر صٲب یہِ کیٛاہ دٔلیٖلا تیٚلہِ یَتھ چھِ مین پالِنیشن دَرَس تھوڑا مین پالِنیشن جگہ یَتھ چھِ یِم بَجہِ ترٛیلہٕ ہاوان تُہۍ وٕچھِو نظر یَتھ چھُ اَصٕل دَریومُت مال تہٕ مگر یَتھ چھِ پالِنیشن تیٚلہِ گٔمٕژ اَصٕل پالِنیشن گٔمٕژ یَتھ چھُ یُتھ مال مگر اوٚوَرآل چھِ أسۍ 90% منظوٗر صٲب وٕچھان ییٚتہِ چھَنہٕ دَریامتٕے تیٚلہِ کِہیٖنۍ ٲخٕر کار چھِ پَبلِکَس مَسیج یِہوٚے کہِ تُہۍ اگر منٛزٕ ترٛٲیِو لَنٛگٮ۪ن ترٛٲیِو اَرٕ تہٕ منٛزٕ ترٛٲیِو لَنٛڈا اَرٕ ترٛٲیِو اَکھ لَنٛڈا اَمہِ سۭتۍ دَرِ اِنشاء اللہ رحمٰن مال باقٕے چھِ میٛانہِ طرفہٕ یِہوٚے مَسیج کہِ باغَس منٛز تہِ گژھن نہٕ 5-8 کُلۍ ڈِفرَنٛٹ ویرایٹیٖز قٕسمَن ہٕنٛز آسنہِ کہِ اَمہِ سۭتۍ ہیٚکہِ پَتہٕ مال دٔرِتھ تہٕ باقٕے اگر تۄہہِ میون ویٖڈیو پَسنٛد آسیو آمُت تہٕ میٲنۍ چَنَل کٔرِو سَبسکرٛایب تہٕ بیٚیہِ کٔرِو ویٖڈیو شِیَر اینٛڈ خۄدا حافِظ.